السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز بناوو أسۍ آز ویورن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ اَن وانٹِڈ ہیئر گروتھ ختم کرنہٕ باپتھ تہٕ سِکِن تہٕ دند چمکاونہٕ باپتھ کرٛیٖم۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو تُہۍ فٲیدٕ۔ وۄنۍ یُس بہٕ گۄڈٕنِچ کرٛیٖم بناوٕ، اَمہِ باپتھ چھِ مےٚ نِنۍ یہِ ملٲے۔ یہِ ترٛاوٕ بہٕ یَتھ ڈَبَس منٛز تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ سۭتۍ ایڈ کَرُن تھوڑا سا لیٚدرِ رَژھِ ہنا۔ تۄہہِ منٛزٕ یِمَن تہِ بٕتھِس پٮ۪ٹھ اَن وانٹِڈ ہیئر گروتھ آسہِ گژھان تہٕ تِہِنٛدِ باپتھ چھِ یہِ کرٛیٖم سٮ۪ٹھٕے فٲیدٕ منٛد۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام، بیٚیہِ بوٗزِو دیان دِتھ، تاکہِ پَتہٕ یِن نہٕ مےٚ دُبارٕ سوال کینٛہہ۔ مےٚ اوس تۄہہِ سۭتۍ یہِ نُسخہٕ برونٛہہ تہِ شیئر کوٚرمُت، توٚپتہٕ تہِ ٲسۍ مےٚ بے شُمار سوال یِوان، اَن وانٹِڈ ہیئر گروتھ کِتھ کٔنۍ کَرو ختم، سِکِن کِتھ کٔنۍ بَناوو خوٗبصوٗرت۔ اس لیے زون مےٚ مُنٲسِب زِ بہٕ بَناوٕ یہِ کرٛیٖم تہٕ تۄہہِ سۭتۍ کَرٕ شیئر، تاکہِ تُہۍ تہِ گٔژھِو مطمئن۔ یہِ ملٲے تہٕ لیٚدرِ ہن کٔر مےٚ پوٗرٕ پٲٹھۍ مِکٕس۔ وٕچھ تہٕ وۄنۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ، یعنی کہِ وۄنۍ چھُ مےٚ نٮ۪صٕف لیٚمبیُک رس اَتھ سۭتۍ ایڈ کَرُن تہٕ تَمہِ پَتہٕ چھِ مےٚ بیٚیہِ یہِ مِکٕس کَرٕنۍ، تِکیٛازِ یہِ کرٛیٖم گژھِ تِژھ بَنٕنۍ، یِژھ بازرٕچ کرٛیٖم چھِ آسان، بلکہِ گژھِ تَمہِ کھۄتہٕ تہِ اَصٕل بَنٕنۍ۔ یہِ کرٛیٖم چھِ بازرٕچہِ کرٛیٖمہِ کھۄتہٕ سٮ۪ٹھٕے سَستہٕ گژھان تہٕ بیٚیہِ چھِ یہِ فٲیدٕ منٛد تہِ، اَتھ چھُنہٕ کٕہٕنۍ سایڈ اِفیکٹ۔ وۄنۍ تُل مےٚ یہِ اِنسٹروٗمٮ۪نٛٹ تہٕ اَمہِ سۭتۍ کَرَن بہٕ یہِ پوٗرٕ پٲٹھۍ مِکٕس۔ پرٛٮ۪تھ کانٛہہ اِنگرٛیٖڈِیَنٹ ایڈ کرنہٕ پَتہٕ چھِ کم سے کم 2 مِنٹَن یہِ مِکٕس آسان کَرُن۔ تَمہِ پَتہٕ چھُ اَتھ بیٛاکھ اِنگرٛیٖڈِیَنٹ آسان ایڈ کَرُن۔ اَتھ مُتعلِق کَرٕ بہٕ تۄہہِ سۭتۍ مٔزیٖد تہِ کینٛہہ ٹِپٕس شیئر، مگر گۄڈٕ کَرو یہِ بیسنہِ اوٹ ایڈ اَتھ مِکٕسچَرَس سۭتۍ۔ پرٛٮ۪تھ کانٛہہ اِنگرٛیٖڈِیَنٹ ایڈ کرنہٕ پَتہٕ ییٚلہِ أسۍ یہِ 2 مِنٹَن چھِن مِکٕس کران، اَدٕ چھِ یہِ کرٛیٖم بَنان بالکل سافٹ تہٕ سُپیشَل۔ یہِ چھِ باسان زَن تہِ چھِ بازرٕچی کرٛیٖم لگاوان۔ یہِ کرٛیٖم بَناونَس منٛز چھُ اَسہِ معموٗلی خرچہٕ یِوان، یِم چیٖز چھِ اَسہِ گَرَس منٛز موٗجوٗدٕے آسان۔ بیٚیہِ چھِ یہِ کرٛیٖم پیور بَنان، اَتھ چھُنہٕ کانٛہہ تہِ کیمِکَل سۭتۍ آسان تہٕ اَمہِ کِنۍ چھِ یہِ سانہِ ژَمہِ باپتھ سٮ۪ٹھٕے مُفیٖد۔ تُہۍ چھِو وٕچھان زِ کرٛیٖم کِژھ چھِ بَنان تہٕ وۄنۍ چھُ مےٚ اَتھ سۭتۍ یہِ ماچھ چمچہٕ اَکھ تہِ ایڈ کَرُن۔ یہِ ماچھ چمچہٕ اَکھ ایڈ کٔرِتھ کَرَن بہٕ یہِ بیٚیہِ تقریٖباً 2 مِنٹَن مِکٕس تہٕ اَدٕ گژھِ کرٛیٖم تیار۔ یہِ کرٛیٖم چھِ اَکہِ خاص طریٖقہٕ آسان یوٗز کَرٕنۍ، سُہ ہاوٕ بہٕ تۄہہِ ویٖڈیو کِس ٲخرَس منٛز، ییٚلہِ بہٕ یہِ پنٛنٮ۪ن اَتھَن پٮ۪ٹھ ایپلاے کَرٕ۔ تَمہِ برٛونٛہہ چھِ مےٚ تۄہہِ سۭتۍ بیٚیہِ اَکھ کرٛیٖم تہٕ بیٚیہِ دَنٛد چمکاونہٕ باپتھ تہِ کرٛیٖم شیئر کَرٕنۍ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ میٛٲنۍ یہِ محنت کھسہِ رَتھِ تہٕ تۄہہِ تہِ واتہِ فٲیدٕ۔ یِم چیٖز مےٚ اَتھ کرٛیٖم منٛز استعمال کٔرۍ، اگر تۄہہِ گَرَس منٛز تِتی موٗجوٗد آسَن، تِتی چھِ کٲفی۔ وۄنۍ گوٚو، یِہوٚے کرٛیٖم چھِ مےٚ تھٲومٕژ بیٚکِس ڈَبَس منٛز گۄڈَے بَنٲوِتھ۔ تہٕ وٕچھتو تُہۍ اَتھ سۭتۍ کیٛاہ کیٛاہ کَرٕ بہٕ ایڈ۔ یہِ چھِ گِلسٔریٖن تہٕ گۄلاب عٲرق۔ یِم ترٛٲے مےٚ اَتھ زٕ، ژور، پانٛژھ ڈرٛاپ۔ اَمہِ مٔزیٖد چھُ مےٚ اَتھ سۭتۍ ایلویرا جل تہِ ایڈ کَرُن۔ یَتھ کرٛیٖم منٛز ایلویرا جل تہٕ بیٚیہِ گِلسٔریٖن چھِ یِوان ایڈ کرنہٕ، یہِ چھِ واریاہَس ٹایمَس روزان، بیٚیہِ چھِ روزان یہِ واریاہ زیادٕ سافٹ۔ وۄنۍ گوٚو، یِم دۄنوَے کرٛیٖم چھِ سٮ۪ٹھٕے مُفیٖد۔ ییٚمِس اَن وانٹِڈ ہیئر گروتھ آسہِ، تٔمِس پَزِ ضروٗری گۄڈٕنِچی کرٛیٖم استعمال کَرٕنۍ، تِکیٛازِ یہِ چھِ تھوڑا ٹایِٹ پَہَن گژھان ییٚمہِ کرٛیٖم نِش، یہِ چھِ گژھان پِشِچ پَہمَتھ۔ تہٕ یِم دۄنوَے کرٛیٖم اگر تُہۍ کٔرِو استعمال واریاہَس ٹایمَس، ییٚتٮ۪ن ہیئر گروتھ آسہِ گژھان، تَتٮ۪تھ چھُ ہنا زیادَے پَہَن مساج دیُن، مگر تیوٗتاہ زیادٕ نہٕ کینٛہہ زِ تُہۍ زٕلِو ماز بٕتھِس۔ تہٕ سافٹ سافٹ چھُ دیُن ہَنہِ ہَنہِ مساج۔ تہٕ یِمو دۄنوَیو کرٛیٖمو سۭتۍ گژھِ تُہُنٛد سِکِن سٮ۪ٹھٕے چمکدار، بلکہِ تِژھ یِژھ لۄکٹِس دۄدٕ بَچَس چھِ سِکِن آسان، تِژھٕے خوٗبصوٗرت گژھِ تُہُنٛد سِکِن۔ تہٕ یَپٲرۍ کِنۍ چھَس بہٕ ترٛیٚیِم کرٛیٖم بَناوان، یعنی کہِ دَنٛدو باپَتھ۔ اَمہِ باپَتھ اوس مےٚ نیُمُت سوڈَر اَکھ چَمچہٕ تہٕ اَتھ منٛز ترٛٲو مےٚ ٹُتھ کرٛیٖم رَژھِ ہنا تہٕ بیٚیہِ ترٛوومَس اوٚڑ لیوٚمب چیٖرِتھ۔ تہٕ اَمہِ پَتہٕ چھَس بہٕ وۄنۍ یہِ مِکٕس کَران۔ یہِ تہِ چھُ بالکل پوٗرٕ پٲٹھۍ مِکٕس کَرُن تہٕ یہِ تہِ ہٮ۪کو أسۍ بَنٲوِتھ تھٲوِتھ کُنہِ ڈَبہٕ ہٕنۍ منٛز۔ تَمہِ پَتہٕ ہٮ۪کو أسۍ اَمہِ سۭتۍ صُبحٕچ لَٹہِ یا شامچہِ لَٹہِ پَنٕنۍ دَنٛد صاف کٔرِتھ۔ تُہۍ ییٚلہِ ٹرٛاے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ اَمہِ سۭتۍ کۭتیٛاہ چمکدار چھِ دَنٛد گژھان۔ اگر تۄہہِ دَنٛد واریاہ زیادٕ خراب آسَن گٔمٕتۍ تہٕ زیادٕ لیٚدٕرۍ آسَن، تُہۍ ہیٚکِو تیٚلہِ صُبحن شامَن تہِ یہِ استعمال کٔرِتھ یا کم سے کم روزانہٕ اَکہِ لَٹہِ استعمال کٔرِتھ۔ وۄنۍ یِمَن دَنٛد آسَن صاف، تِم اگر ہفتَس منٛز اَکی لَٹہِ کَرَن استعمال یہِ، تِہِنٛدِ خٲطرٕ چھِ تیوٗتاہ تہِ کٲفی۔ وۄنۍ وٕچھتو تُہۍ یہِ کرٛیٖم کِتھ کٔنۍ چھِ استعمال کَرٕنۍ، تہٕ بہٕ دِمہٕ اَتھَن اَمہِ سۭتۍ مساج تہٕ سۭتی دِمہٕ کینٛہَن وِورَن ہٕنٛدٮ۪ن سوالَن جواب تہِ۔ اَکھ محترمہ ٲس سوال کران زِ مےٚ چھِ بٕتھِس ریڈنٮ۪س گژھان۔ محترمہ، اَتھ چھِ وَنان ایلرجی۔ اگر تُہۍ کُنہِ تہِ قٕسمٕچ کانٛہہ کرٛیٖم چھُو کران استعمال، سُہ کٔرۍتو فی الحال بنٛد، صابن تہِ کٔرۍتو فی الحال بنٛد۔ تُہۍ ٲسۍتو خٲلی آب کران استعمال بُتھ چھلنہٕ باپتھ فی الحال، تہٕ بیٚیہِ ہیٚکِو تُہۍ تہِ یہِ کرٛیٖم کٔرِتھ پتہٕ استعمال۔ بازرٕچہِ تمام کرٛیٖمہٕ، بلیٖچ، فِم، کیٛاہ چھُو تُہۍ کران، ہیئر رِموٗوَر، تِم گژھن ٹوٹلی بنٛد کرٕنۍ۔ دَنٛدَن مُتعلق تہِ چھِ کینٛہو وِورو سوال کٔرمٕتۍ، تِمَن تہِ وَنہٕ بہٕ جواب، مگر گۄڈٕ کَرو یَتھ مُتعلق کَتھ۔ تُہۍ چھِو وٕچھان، أکِس اَتھَس کوٚر مےٚ مساج۔ وۄنۍ کَرٕ بہٕ یِتھَے کٔنۍ بیٚکِس اَتھَس تہِ۔ وٕچھتو، ییٚتٮ۪تھ بٕتھِس پٮ۪ٹھ داغ آسہِ، تَتٮ۪ن گژھِ یِتھ کٔنۍ ٹیوٚک ہیوٗ ترٛاوُن، یا واریاہَن جایَن آسہِ بٕتھِس داغ، تَتٮ۪تھ گژھِ یِتھ کٔنٮ۪تھ زیادَے پَہَن مٔتھِتھ تھاوُن 2-3 مِنٹَن۔ تہٕ تَمہِ پَتہٕ دیُتُس پٮ۪ٹھٕ پھَش، کوٚر سٲرسٕے پٮ۪ٹھٕ ایپلاے تہٕ کوٚر سٲرسٕے پَتہٕ مساج بٕتھِس۔ بیٛاکھ اَکھ محترمہ ٲس سوال کران زِ مےٚ چھِ بَچَن دَنٛدَن گژھان کیوٹی تہٕ بہٕ چھَس تنٛگ آمٕژ یِمَن برٛش کٔرۍ کٔرۍ۔ تُہُنٛد گژھِ بَچَن صرف شامَن شۄنٛگنہٕ وِزِ یوتَن برٛش کَرُن۔ زیادٕ برٛش تہٕ برٛش کَرنہٕ سۭتۍ تہِ چھِ دَنٛدَن پٮ۪ٹھ مُضِر اثر پٮ۪وان۔ ماز بیٚر چھِ کمزور گژھان۔ تُہُنٛد گژھِ پوٹیشیم پرمینگنیٹ اَنُن، سُہ گژھِ ترٛاوُن آبہٕ کَپَس منٛز اَکھ، زٕ زٕ، ترٛےٚ ترٛےٚ دانہٕ، تہٕ تَمہِ سۭتۍ گژھن یِم بَچہِ کۄلکَس کَرناوٕنۍ صُبحن شامَن۔ اَمہِ مٔزیٖد گژھِ تُہُنٛد نِنۍ ہیٖنٛگ، دالچیٖن تہٕ رۄنٛگ۔ یِمَن گژھِ پوڈَر بَناوٕنۍ۔ سُہ پوڈَر گژھِ اَکھ اَکھ چُٹکی کَرٕنۍ ٹُتھ کرٛیٖم سۭتۍ مِکٕس، تہٕ تَمی ٹُتھ کرٛیٖم سۭتۍ گژھن یِمہٕ برٛش کَرناوٕنۍ۔ اگر تِمَن دَنٛدَن آسہِ کرٛیٚہنیٛار، یَتھ أسۍ وَنان چھِ کیوٚم لَگُن، سُہ تہِ ہیٚکہِ یِمَن اَمہِ سۭتۍ ٹھیٖک گٔژھِتھ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ بہٕ کِتھ کٔنۍ چھَس اَتھَن اَمہِ کرٛیٖمہِ سۭتۍ مساج کَران، گۄڈٕ اَکہِ لَٹہِ تہٕ پَتہٕ وۄنۍ دوٚیمہِ لَٹہِ۔ تہٕ اَمہِ مساج پَتہٕ چھُ ہَنا 1-2 مِنٹَن ریسٹ دیُن یِمَن اَتھَن۔ تہٕ تَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، پَتہٕ چھُ دیُن اَتھَن پھَش۔ تۄہہِ وٕچھِو گۄڈٕنٮ۪تھ زِ میٛٲنۍ اَتھٕ ٲسۍ باسان واریاہ صاف، لیکِن صابنہِ سۭتۍ اَتھٕ چھَلنہٕ پَتہٕ تہِ چھُ اَتھَن یا سِکنہِ پٮ۪ٹھ چھُپِتھ مَل آسان۔ سُہ چھُپِتھ مَل چھُ اَمہِ کرٛیٖمہِ سۭتۍ بالکل واپَس نیران۔ تُہۍ وٕچھتو، سُہ چھُ بیٛاکھ اَکھ سٹیپ۔ زٕ مساج دِتۍ مےٚ یِمَن اَتھَن، اَکی پھِرِ مٔژھ مےٚ یِمَن کرٛیٖم۔ وۄنۍ ییٚلہِ مےٚ مِنٹَس 2 مِنٹَن ریسٹ دیُت، یہِ گٔے پوٗرٕ پٲٹھۍ جذب۔ وۄنۍ چھُ یِمَن اَتھَن مےٚ ہلکہٕ ہلکہٕ رَگڑ دیُن۔ تُہۍ وٕچھتو، اَتہِ چھِ یِمَے پھٔلۍ ہی وۄتھان۔ یِم پھٔلۍ ہی وۄتھنہٕ سۭتۍ چھِ یہِ سٲرٕے کرٛیٖم واپَس وۄتھان۔ تہٕ اَتھَن پٮ۪ٹھ یُس یا ژَمہِ پٮ۪ٹھ یُس مَل چھُ آسان یا ڈیڈ سِکِن چھِ آسان، سُہ تہِ چھِ سٲرٕے وۄتھان۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ یِم چَنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چَنَل سَبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ تِمَن تہِ واتہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن بر وقت۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ وۄنۍ چھَس بہٕ یِمَن اَتھَن ترٛیٚیِم مساج دِوان، مگر مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، کرٛیٖم چھِ اَکے لَٹہِ مَتھٕنۍ۔ وٕچھتو، یُس مےٚ یہِ کرٛیٖم یِمَن اَتھَن مٔژھ، سُہ نیرِ سٲرٕے واپَس۔ تہٕ یہِ کرٛیٖم کَڑِ پانَس سۭتۍ ڈیڈ سِکِن تہٕ بیٚیہِ یُس سِکنہِ منٛز چھُپِتھ مَل چھُ آسان، یہِ سورُے نٮ۪بَر۔ اگر أسۍ یہِ کرٛیٖم مُسلسل استعمال کَرو، بالکل چھِ سفید برف ہِش سِکِن گژھان اَمہِ سۭتۍ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یہِ کرٛیٖم کِتھ کٔنۍ چھِ اَتھو پٮ۪ٹھ ڈیڈ سِکِن، چھُپِتھ مَل نٮ۪بَر کَڑان۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھٕ صابنہِ سۭتۍ چھَلٕنۍ۔ صابنہِ سۭتۍ اَتھٕ صاف کرنہٕ پتہٕ کِژھ گژھِ میٛانٮ۪ن اَتھَن ہٕنٛز سِکِن، سُہ شاٹ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ مگر فی الحال وٕچھتو، یہِ کرٛیٖم کِتھ کٔنۍ چھِ اٮ۪پلاے آسان کَرٕنۍ۔ مےٚ چھِ وۄمید تُہۍ ٲسِو سیٹِسفاے گٔمٕتۍ، تُہۍ کٔرِو یہِ کرٛیٖم استعمال۔ یِمَن اَن وانٹِڈ ہیئر گرٛوتھ چھِ آسان، تِم ییٚلہِ یہِ روزانہٕ استعمال کَرَن، ہَنہِ ہَنہِ کِتھ کٔنۍ گژھِ تِمَن ہیئر گرٛوتھ گژھُن ختم، سُہ لَگہِ تِمَن پانَے پَتہ۔ اگر زَن لیزر تھیرپی چھِ کَران، تَمہِ سۭتۍ تہِ چھُ واریاہ ٹایم لَگان ہیئر گرٛوتھ ختم گژھنَس، تہٕ بیٚیہِ چھُ لَگان واریاہ قۭمَتھ۔ ییٚمہِ سۭتۍ تہِ لَگہِ ہیئر گرٛوتھ کَم گژھنَس واریاہ ٹایم، کم سے کم لَگہِ اَکھ ؤری۔ مگر ییٚلہِ أسۍ رِگیوٗلَرلی یہِ استعمال کَرو، یہِ بَنایہِ سِکنہِ تیوٗتاہ چمکدار تہٕ سافٹ، یوٗتاہ أکِس بَچہٕ سٕنٛز سِکِن چمکدار تہٕ صاف چھِ آسان۔ تُہۍ ییٚلہِ 3 دۄہَن یہِ کرٛیٖم کٔرِو استعمال، پَتہٕ دیٖزیو پَنُن فیٖڈبیک۔ مگر کرٛیٖم کٔرۍزیو اَمی طریٖقہٕ استعمال تہِ، اَمی طریٖقہٕ بَنٲیزیو تہِ۔ وۄنۍ وٕچھِو تۄہہِ یہِ سٲرٕے کرٛیٖم ؤژھ اَتھو پٮ۪ٹھ واپَس۔ اَتھٕ کۭتیٛاہ صاف گٔے۔ مےٚ تُل اَمہِ کرٛیٖمہِ ہُنٛد ویسٹ تھوٚد، اَپٲری آیَس بہٕ اَتھٕ پٹھرٲوِتھ۔ گۄڈٕ تھاوٕ بہٕ یَتھ کرٛیٖم ڈَبَس ڈَکنہٕ بنٛد کٔرِتھ، تہٕ تُہۍ وٕچھتو میٛٲنۍ اَتھٕ کِتھۍ سافٹ تہٕ برٛایٹ چھِ گٔمٕتۍ۔ وۄنۍ کَرَکھ بہٕ ییٚمہِ ٹاولہِ سۭتۍ یِم اَتھٕ خۄشِک۔ تہٕ وۄنۍ تھاوٕ بہٕ یِہوٚے وۄمید زِ تۄہہِ گژھِ سٲنۍ أزِچ ویٖڈیو ٹارِ تہٕ تُہۍ کٔرِو یہِ ویٖڈیو پنٛنٮ۪ن ساتھیَن سۭتۍ شِیر۔ خۄش روٗزِو، خۄشحال روٗزِو، پنٛنہِ صحتُک گژھِ سٮ۪ٹھاہ خیال تھاوُن۔ أزکِس ہٮ۪مو تۄہہِ اِجازت۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔